وُنہِ ؤتھِو تُہۍ أڑۍ دِیَن سیرِ، أڑۍ دِیَن پونٛسہٕ، تَتھ تہِ چھُ پننہِ جایہِ اجر۔ کیازِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ دُنیاہَس منٛز اللہ تعالیٰ سُنٛد گرٕ بنوو، محشرس منٛز ییٚلہِ محشر بپا گژھِ، تسٕنٛدِ خٲطرٕ بنایہِ جنتس منٛز محل اللہ تعالیٰ، تسٕنٛدِ خٲطرٕ بنایہِ جنتس منٛز اللہ تعالیٰ گرٕ۔ یہِ دُنیہُک گرٕ چھُ عارضی، یہِ چھُنہٕ پوشوُن کینٛہہ۔ آخرتُک گرٕ چھُ پوشوُن، تتھ چھُ دوام۔ بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقی۔ أسۍ گژھو مشتاق آسٕنۍ تمہِ گرٕکۍ۔ یِم دُنیہٕکۍ گرٕ چھِ عارضی، یِم دُنیہٕکۍ گرٕ چھِ کمزور، یِم دُنیہٕکۍ گرٕ چھِنہٕ پوشوٕنۍ کینٛہہ۔ اسہِ چھُ محلس منٛز، علاقس منٛز کانٛہہ شخص گُزران، أمۍ چھِ پوٗرٕ زندگی مکان بناوان بناوان پانس آسان، أمۍ چھِ آسان پانس کشالہٕ کٔرمٕتۍ، أمۍ چھُ پنُن پان ژوٚٹمُت آسان، أمِس چھُ بُجر آسان جوٲنی منٛزٕے آمُت، یوٗت چھُ أمِس گرُک پریشر آسان۔ أمۍ چھُ گرٕ بناوان بناوان پنُن پان، پنٕنۍ جوٲنی ختم آسان کٔرمٕژ۔ پتہٕ ییٚلہِ أمِس اچانک موت یِوان، 10 منٹ، 15 منٹ تہِ چھِنہٕ أمِس گُزران اتھ بنٲومتِس مکانس اندر، ییٚمہِ مکان کِس تعمیٖرس پٮ۪ٹھ أمۍ رۄپیہِ کرور چھِ آسان، رۄپیہِ 2 کرور، 2.5 کرور چھِنہٕ آسان خرٕچ کٔرمٕتۍ۔ 10-15 منٹ بعد چھِ پتہٕ گرِکی افراد ونان، اہلِ خانہ ونان، یہِ تُلِہُن جلدی، یہِ یِہُن قبرستان۔ أمۍ سٕنٛدِس تجہیٖز و تکفیٖنس منٛز کٔرِو جلدی۔ یہِ مہٕ ٹھٔہرٲیِون ییٚتہِ کینٛہہ۔ أمِس چھُ وۄنۍ خطرٕ، أمِس ہیٚکہِ مُشُک یِتھ اگر یہِ زیادٕ کالس روزِ۔ جسم ترکڑِ أمِس، جسم گژھِ ہارڈ، جسم گژھِ سخت۔ تُہۍ کٔرِو جلدی، یہِ نیٖہُن قبرستان۔ أسۍ گژھو مشتاق آسٕنۍ جنت کہِ گرٕکۍ۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے جنتس منٛز گرٕ۔ بیٚیہِ دِیِن اللہ تعالیٰ اسہِ جنتس منٛز پانہٕ ؤنۍ یِتھے پٲٹھۍ ہمسایہِ گٔری۔ اللہ تعالیٰ تھٲوِن اسہِ جنتس منٛز تہِ نزدیٖک پانہٕ ؤنۍ أکِس۔ آمین یا رب العالمین۔ ملتٕکۍ باب صٲب سیدنا ابراہیم علیہ السلام، یِہنٛز سٲرٕے زندگی چھِ توحید خٲطرٕ جدوجہد۔ بچپنس منٛز گۄڈٕ مٲلِس سۭتۍ تصادم، مٲلِس دپان کہِ یہِ کیٛاہ چھُکھ بناوان یِم بُت، پتہٕ چھُکھ یِمنٕے منٛگان۔ پانے شیہکھ گڑان، پانے شیہکھ منٛگان، نہ ہیٚکہِ نے فٲیدٕ واتنٲیِتھ، نہ ہیٚکہِ نے نۄقصان کٔرِتھ، نہ چھُ یِمن بوزنُک طاقت، نہ وٕچھنُک طاقت۔ والد صٲبس سۭتۍ تصادم۔ امہِ پتہٕ چھِ أسۍ وٕچھان پننِس قومس سۭتۍ تصادم۔ بُت خانس منٛز گٔژھِتھ تمام بُت پھٕڑراوان ابراہیم علیہ السلام، تمام بُت پھٕڑراوان، عقلی دلٲیِل قومس دِوان کہِ یِم بُت پھٕڑرٲے أمۍ بٔڑۍ بُتن، ییٚمِس نکھس پٮ۪ٹھ یہِ ڈۄکُر چھُ یا یہِ پَڑ چھُ۔ تِمو کوٚر واپس سوال، أمِس چھُنہٕ طاقت یہِ پھٕڑراونُک کینٛہہ، یہِ کتہِ ہیٚکہِ پھٕڑرٲیِتھ؟ ییٚلہِ نہٕ أمِس یہِ طاقت چھُ کینٛہہ، تیٚلہِ کتہِ چھُ أمِس طاقت یہِ ہیٚکہِ کُنہِ تکلیف دوٗر کٔرِتھ؟ عقلی دلٲیِل، توحید باپتھ جدوجہد حضرت ابراہیم علیہ السلام۔ قومٕچ مخالفت اور امہِ پتہٕ وقتہٕ کِس بادشاہس سۭتۍ تصادم، تٔمۍ سٕنٛز مخالفت برداشت۔ پتہٕ ابراہیم علیہ الصلوۃ والسلام سُنٛد نارس منٛز دٲخل گژھُن، پتہٕ قوم منٛز ہجرت کرٕنۍ، علاقہٕ منٛز ہجرت کرٕنۍ، پتہٕ پنٕنۍ خاندارِنۍ تہٕ پنُن بچہٕ صحراہس منٛز ترٛاوُن، پتہٕ بُجرس منٛز رۄب سُنٛد طرفہٕ اولاد آسُن اور رۄب سٕنٛدِ طرفہٕ حکم یہِ کرُن ذبح۔ أسۍ چھِ وٕچھان کہِ ابراہیم علیہ السلام ییٚمہِ توحید باپتھ کۭژاہ جدوجہد کٔرمٕژ، کۭژاہ جدوجہد چھِ ابراہیم علیہ السلامن کٔرمٕژ۔ دعا ابراہیم علیہ السلام منٛگان، ییٚمہِ مسجد ہٕنٛدِ تعمیٖرُک مقصد گژھِ یِہوٚے آسُن۔ نتہٕ چھُ اقبالُن شعر اسہِ خٲطرٕ کٲفی، مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے۔ مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے۔ من اپنا پرانا پاپی تھا، برسوں سے نمازی بن نہ سکا۔ اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اگرچہ بت ہے جماعت کے آسمان مجھے ہے حکم اذاں لا الہ الا اللہ۔ کیا ہے تو نے متاع غرور کا سودا، فریب سود و زیاں لا الہ الا اللہ۔ یہ مال و دولت دنیا، یہ رشتہ و پیوند، بتان وہم و گماں لا الہ الا اللہ۔ یہ دور اپنے براہیم کی تلاش میں ہے، صنم کدہ ہے جہاں لا الہ الا اللہ۔ خودی کا سر نہاں لا الہ الا اللہ۔ خودی ہے تیغ و فساں لا الہ الا اللہ۔ حمد و ثنا، بزرگی و برتری رب العزتس حق تہٕ سزاوار۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين۔ بعد از حمد و ثنا تہٕ درود و سلام۔ اگر أسۍ مسجد ہٕنٛز تاریخ وٕچھو، اکھ عظیٖم ناو چھُ اَسہِ برٛونٛہہ کنہِ یِوان۔ سُہ ناو چھُ ملت کِس بابہٕ صٲبُن سیدنا ابراہیم علیہ الصلوۃ والسلام سُنٛد، یِم اللہ تعالیٰ ہن امام الناس بنٲوۍ اور رب العالمینن کوٚر یِمن عظیٖم شرف عطا، سُہ گوٚو خانہ کعبہ کہِ تعمیٖرُک شرف۔ اللہ تعالیٰ سورۃ البقرہ اندر فرماوان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ ییٚلہِ اللہ تعالیٰ ہن حکم دیُت سیدنا ابراہیم علیہ السلامس، تِم کرن تعمیٖر اللہ تعالیٰ سٕنٛدِ گرُک، یعنی خانہ کعبُک۔ تِم کرن امِچ بُنیاد بُلند۔ یہِ کعبہ اوس نہٕ صرف اکھ عمارت تعمیٖر کرٕنۍ، بلکہ پوٗرٕ انسانیت خٲطرٕ اوس اکھ مرکز توحید قٲیِم کرُن۔ یہِ سورۃ البقرہٕچ آیہ مبارکہ چھِ، تھوڑا بہت کرو أسۍ اتھ آیہ مبارکہس پٮ۪ٹھ غور۔ أسۍ وٕچھو علماء مفسرین کم اہم نکات چھِ امہِ آیہ مبارکہ تل بیان کران۔ رب فرماوان، مےٚ ہسا دیُت حکم ابراہیم علیہ السلامس، بیٚیہِ اسماعیل علیہ السلامس، تِم کرن تعمیٖر کعبۃ اللہ۔ کینٛہہ اہم سبق ہیٚچھ اسہِ امہِ آیہ مبارکہ تل۔ نمبر 1، اللہ تعالیٰ چھُ پیغمبرس حکم دِوان سُہ کرِ مسجد تعمیٖر۔ اور پیغمبر چھُ پانہٕ تعمیٖرِ مسجد ہٕنٛدِس معاملس منٛز حصہٕ نِوان۔ یعنی ذٲتی طور چھُ پیغمبر علیہ السلام تعمیٖرِ مسجدس منٛز حصہٕ نِوان۔ نمبر 2، مول تہٕ نیٚچو ابراہیم علیہ السلام تہٕ اسماعیل علیہ السلام دۄشوے مٲلۍ پٔتھٕر چھِ مسجد ہٕنٛز خدمت کران۔ یہِ تہِ ہیوٚچھ امہِ آیہ مبارکہ تل اسہِ۔ یعنی مسجد ہٕنٛز خدمت۔ نمبر 3، مسجد تعمیٖر کرٕنۍ، مسجد خدمت کرٕنۍ، یہِ چھُ انبیاہن ہُنٛد سنت روٗدمُت۔ گوٚو، امہِ سنتٕچ تجدیٖد گژھِ از ییٚتہِ۔ یُس انبیاہن ہُنٛد سنت چھُ، یُس پیغمبرن ہُنٛد سنت چھُ، امہِ سنتٕچ تجدیٖد گژھِ یتھ بستی اندر۔ مسجد تعمیٖر کرٕنۍ، مسجد خدمت کرٕنۍ، یہِ چھُ پیغمبرن ہُنٛد سنت۔ أسۍ چھِ وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ تِہنٛز سیرت مبارکہ پران۔ ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ مدینہ تشریف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، گۄڈٕ کٔر تِمو مسجد تعمیٖر۔ بعض اوقاتن چھُ عقلہِ اندر کینٛہہ سوال پٲدٕ گژھان، عقل چھِ کینٛہہ سوال کھڑا کران۔ رسول کریم علیہ الصلوۃ والسلام کیازِ کٔر گۄڈٕ مسجدٕے تعمیٖر مدینہ ییٚتہِ؟ اتھ چھِ مختلف وجوہات۔ نمبر 1، نبی علیہ السلام ٲسۍ زانان مسجد سۭتی چھُ ایمان پٲدٕ گژھان، مسجد سۭتی چھُ علم ہیٚچھناونہٕ یِوان، مسجد سۭتی چھُ اخوت پٲدٕ گژھان، مسجد سۭتی چھُ کُنہِ قومٕکۍ اخلاق بہتر بناونہٕ یِوان۔ رسول کریم علیہ الصلوۃ والسلام ٲسۍ باریک بین۔ نبی علیہ الصلوۃ والسلام سٕنٛز شخصیت ٲس اکھ ویجنری شخصیت۔ پیغمبر علیہ الصلوۃ والسلام ٲسۍ زانان مسجد ہٕنٛز اہمیت کیٛاہ چھِ۔ توے مدینہ ییٚتہِ گۄڈٕ تعمیٖر کران مسجد محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننِس آیتس کُن لوٹو أسۍ واپس۔ اللہ تعالیٰ ہن دیُت حکم ابراہیم علیہ السلامس بیٚیہِ اسماعیل علیہ السلامس، تِم کرن رۄب سُنٛد گرٕ تعمیٖر۔ گوٚو مسجد تعمیٖر کرُن، یہِ چھُ پیغمبرن ہُنٛد سنت روٗدمُت۔ نمبر 1۔ نمبر 2، ابراہیم علیہ الصلوۃ والسلامن ییٚلہِ رۄب سُنٛد گرٕ کعبہ تعمیٖر کوٚر، صرف چھِ ژورن آیتن پٮ۪ٹھ مشتمل یہِ میون موضوع۔ یِم ژور آیتہٕ کرٕ بہٕ مکمل، تمہِ پتہٕ پرٕ بہٕ نماز اور تمہِ پتہٕ آسہِ صدر محترم سُنٛد ٲخری خطاب۔ ابراہیم علیہ الصلوۃ والسلامن ییٚلہِ خانہ کعبہ تعمیٖر کوٚر، اللہ تعالیٰ سُنٛد گرٕ تعمیٖر کوٚر، ابراہیم علیہ السلامن بنوو نہٕ یہِ رۄب سُنٛد گرٕ امہِ باپتھ کینٛہہ لُکھ گژھن تور، تتہِ کرن فوٹوگرافی، کینٛہہ رسم کرن ادا تہٕ اللہ اللہ خٲر صلاح، نہ۔ بلکہ ابراہیم علیہ الصلوۃ والسلامن کوٚر رۄب سُنٛد گرٕ تعمیٖر، مقصد اوس کہ صرف أکِس رۄب سٕنٛز عبادت گژھِ اتھ گرس منٛز۔ پوائنٹ ٹو بی نوٹڈ، یہِ پوائنٹ چھُ یاد تھاوُن۔ ابراہیم علیہ السلامن کوٚر اللہ تعالیٰ سُنٛد گرٕ تعمیٖر امہِ موٗجوٗب تاکہ اتھ گرس منٛز کرن لُکھ صرف أکِس رۄب سٕنٛز عبادت، صرف کرن لُکھ أکِس رۄب سٕنٛز عبادت۔ اوے ووٚن رۄبن سورۃ الحجس اندر، "وطہر بیتی للطائفین والقائمین والرکع السجود"۔ یہِ میون گرٕ کٔرِہُن پاک طواف کرن والن ہٕنٛدِ خٲطرٕ، قیام کرن والن ہٕنٛدِ خٲطرٕ، رکوع و سجود کرن والن ہٕنٛدِ خٲطرٕ۔ کیٛاہ رۄب سُنٛد گرٕ چھُنا پاک؟ کعبۃ اللہ چھُنہٕ حض پاک؟ امہِ کھۄتہٕ محترم کُس چیٖز چھُ یتھ کائناتس منٛز؟ دٔپِو کِہیٖنۍ نہٕ۔ کعبۃ اللہ چھُنا پاک؟ رۄب ونان، یہِ کٔرِہُن میون گرٕ پاک رکوع کرن والن ہٕنٛدِ خٲطرٕ، سجدٕ کرن والن ہٕنٛدِ خٲطرٕ، قیام کرن والن ہٕنٛدِ خٲطرٕ، رکوع کرن والن ہٕنٛدِ خٲطرٕ، یا طواف کرن والن ہٕنٛدِ خٲطرٕ۔ اللہ تعالیٰ کیازِ ونان، یہِ میون گرٕ کٔرِہُن پاک؟ یہِ چھُ تِمن سارنٕے سوالن جواب، یہِ چھُ تِمن سارنٕے اشکالن جواب۔ یِم اشکال چھِ تُلنہٕ یِوان، ییٚلہِ محلس منٛز کانٛہہ نٔو مسجد چھِ بنان، ییٚلہِ کُنہِ محلس منٛز توحیٖدُک کانٛہہ مرکز چھُ بنان۔ ذہنن منٛز چھُ یہِ سوال وۄتھان، یہِ اشکال وۄتھان، ضروٗرت کیٛاہ ٲس امہِ مسجد ہٕنٛز؟ ییٚتہِ آلموسٹ ژور پانٛژھ مسجد چھِ یتھ علاقس منٛز، تتہِ نے اکھ صف نمازِ آسان۔ وۄنۍ کیٛاہ ضروٗرت پیٚیہِ بیٛاکھ اکھ مسجد اسہِ ایڈ کرٕنۍ؟ اسہِ کیٛاہ ضروٗرت پیٚیہِ نٔو اکھ مسجد تعمیٖر کرٕنۍ؟ یہِ چھُ تتھ سوالس جواب۔ رۄب فرماوان، یہِ میون گرٕ کٔرِہُن پاک طواف کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، رکوع کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، سجدٕ کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، ذکر کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ یہِ گرٕ کمہِ نِش چھُ پاک کرُن؟ کعبہ چھُ پانے پاک، سُہ چھُ محترم۔ یہِ گرٕ چھُ پاک کرُن شرکہِ نِش۔ گوٚو مسجد گژھِ گۄڈٕ آسٕنۍ کمہِ نِش پاک؟ شرکہِ نِش۔ یہِ چھُ اہم نقطہٕ امہِ آیہِ مبارکہٕ منٛز نوٹ کرُن۔ مسجد گژھِ گۄڈٕ آسٕنۍ پاک شرکہِ نِش۔ یہِ مسجد کٔرِہُن پاک، رۄب سُنٛد گرٕ کٔرِہُن پاک شرکہِ نِش۔ یہِ گرٕ کٔرِہُن پاک بدعاتو نِش۔ رۄب چھُ دپان، یہِ گرٕ کٔرِہُن پاک شرکہِ نِش، بدعات و خرافاتو نِش۔ یتھ مسجد منٛز دِن دہاڑے بدعاتن تہٕ خرافاتن پوچھر میلان آسہِ۔ توے چھِ پٮ۪وان بستی منٛز ضروٗرت کہِ اسہِ گژھِ اکھ تِژھ مسجد آسٕنۍ، ییٚتہِ حقیٖقتس منٛز ییٚمہِ کتھِ ہٕنٛدِس اعلانس سۭتۍ سۭتۍ اتھ پٮ۪ٹھ باضٲبطہٕ طور عمل آسہِ۔ ایاک نعبد و ایاک نستعین۔ چونکہ قرآن مجیدُک پوٗرٕ خلاصہٕ چھُ سورۃ الفاتحس منٛز آمُت بیان کرنہٕ، اور سورۃ الفاتحُک خلاصہٕ چھُ صرف أتھۍ أکِس آیتس منٛز آمُت بیان کرنہٕ، ایاک نعبد و ایاک نستعین۔ توے چھِ بستی منٛز پٮ۪وان مسجد ہٕنٛز ضروٗرت۔ نتہٕ چھِ بٔڑۍ بٔڑۍ مراکز یتھ علاقس منٛز۔ پزے آسہِ نہٕ تتہِ فجرس، ظہرس، عصرس، مغربس یا عشاہس اکھ صف تہِ برابر آسان۔ تیٚلہِ تہِ پیٚیہِ ییٚمہِ مسجد ہٕنٛز ضروٗرت۔ کیازِ؟ رۄب ونان، میون گرٕ کٔرِہُن پاک، شرکہِ نِش کٔرِہُن پاک، بدعات و خرافاتو نِش کٔرِہُن پاک۔ یہِ میون گرٕ کٔرِہُن گۄنہو نِش پاک، دُنیٲوی شور و غُلہٕ نِش پاک، شور و فساد نِش پاک۔ یِہوٚے چھُ مسجد ہُنٛد اصل روح۔ یِہوٚے چھُ مسجد ہُنٛد اصل روح۔ اوے چھِ مسجد تعمیٖر کرنٕچ ضروٗرت پٮ۪وان۔ اور اتھ منٛز چھُ اہم ناو ابراہیم علیہ الصلوۃ والسلام سُنٛد اَسہِ برٛونٛہہ کُن یِوان۔ یہِ تاریخ تہِ چھِ تٔمۍ سٕے سۭتۍ رلان، ابراہیم علیہ الصلوۃ والسلام۔ یہِ چھِ دوٚیِم آیت۔ امہِ پتہٕ چھِ ترٛیٚیِم آیت۔ وۄنۍ کوٚر یہِ گرٕ تعمیٖر ابراہیم علیہ السلامن۔ ابراہیم علیہ السلامن بنوو یہِ گرٕ۔ امہِ پتہٕ کوٚر أمۍ دُعا۔ یہِ چھِ ترٛیٚیِم آیت در سورہ ابراہیم۔ گۄڈٕنِچ آیت سورۃ البقرہٕچ، دوٚیِم سورۃ الحجٕچ، ترٛیٚیِم چھِ سورۃ الابراہیمٕچ 35ہِم آیت۔ رۄب فرماوان، ابراہیم علیہ الصلوۃ والسلامن ییٚلہِ کعبہٕ کوٚر تعمیٖر، پتہٕ کوٚرُن دُعا، رب اجعل هذا بلدا آمنا واجنبني وبني أن نعبد الأصنام۔ سبحان اللہ، یہِ کوٗتاہ عظیٖم دُعا چھُ۔ ابراہیم علیہ الصلوۃ والسلام کرن دُعا، اے رۄبا، یہِ شہر بناوُن امنہٕ وول، اور اکھ بچاو مےٚ، بیٚیہِ بچاوُکھ میٲنۍ اولاد۔ تِم کیٛاہ کرن؟ بُتن ہٕنٛز عبادت۔ تِم کیٛاہ کرن؟ بُتن ہٕنٛز عبادت۔ یہِ دُعا چھِ ییٚمہِ کتھِ ہٕنٛز دلیٖل، مسجد تہٕ توحیٖدس چھُ پانہٕ ؤنۍ گہرٕ تعلق۔ أسۍ ونو مسجد تٔتھۍ، أسۍ ونو مسجد چھِ سۄے، یتھ مسجد ہٕنٛدِس ممبر و محرابس پٮ۪ٹھ توحیٖدٕچ صدا گژھِ بُلند۔ یہِ چھُ اکھ سوال پننہِ جایہِ۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ امہِ دُعا تل چھُ ثٲبت گژھان، توحیٖدس تہٕ مسجد چھُ پانہٕ ؤنۍ خطرناک رشتہٕ۔ توے مۄنگ ابراہیم علیہ السلامن کعبہٕ کہِ تعمیٖر پتہٕ دُعا، اے اللہ، مےٚ تہٕ بیٚیہِ میٲنۍ اولاد تِم بچٲوزٮ۪کھ بُتن ہٕنٛدِ عبادتہٕ نِش۔ گوٚو مسجد تہٕ توحیٖدس چھُ تعلق۔ اور أسۍ چھِ وٕچھان ابراہیم علیہ الصلوۃ والسلام سٕنٛز پوٗرٕ زندگی چھِ توحیٖد خٲطرٕ جدوجہد۔ پوٗرٕ زندگی۔ ابراہیم علیہ السلام سٕنٛز سیٖرت گژھِ ضروٗری پرٕنۍ۔ توے چھُ قرآنس منٛز ملٹیپل ٹائمز، مور دین 69 ٹائمز چھُ ابراہیم علیہ السلام سُنٛد ناو۔ 69 لٹہِ چھُ ابراہیم علیہ السلام سُنٛد ناو۔ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد نامِ مبارک چھُ صرف ژورِ لٹہِ آمُت قرآن مجیدس منٛز۔ ابراہیم علیہ السلام سُنٛد 69 لٹہِ ملتٕکۍ بابہٕ صٲب سیدنا ابراہیم علیہ السلام۔ یِہنٛز سٲرٕے زندگی چھِ توحیٖد خٲطرٕ جدوجہد۔ بچپنس منٛز گۄڈٕ مٲلِس سۭتۍ تصادم، مٲلِس دپان کہِ یہِ کیٛاہ چھُکھ بناوان یِم بُت، پتہٕ چھُکھ یِمنٕے منٛگان۔ پانے شیہکھ گڑن، پانے شیہکھ منگن۔ نہ ہیٚکہِ نے فٲیدٕ واتنٲیِتھ، نہ ہیٚکہِ نے نۄقصان کٔرِتھ، نہ چھُ یِمن بوزنُک طاقت، نہ وٕچھنُک طاقت۔ والد صٲبس سۭتۍ تصادم۔ امہِ پتہٕ چھِ أسۍ وٕچھان پننِس قومس سۭتۍ تصادم۔ بت خانس منٛز گٔژھِتھ تمام بت پھٕڑراوان ابراہیم علیہ السلام، تمام بت پھٕڑراوان۔ عقلی دلٲیل قومس دِوان کہِ یِم بت پھٕڑرٲے أمۍ بٔڑۍ بُتن، ییٚمِس نکھس پٮ۪ٹھ یہِ ڈۄکُر چھُ یا یہِ پَر چھُ۔ تِمو کوٚر واپس سوال، أمِس چھُنہٕ طاقت یہِ پھٕڑراونُک کینٛہہ، یہِ کتہِ ہیٚکہِ پھٕڑرٲیِتھ؟ ییٚلہِ نہٕ أمِس یہِ طاقت چھُ کینٛہہ، تیٚلہِ کتہِ چھُ أمِس طاقت یہِ ہیٚکہِ کُنہِ تکلیف دوٗر کٔرِتھ؟ عقلی دلٲیل، توحید باپتھ جدوجہد حضرت ابراہیم علیہ السلام۔ قومٕچ مخالفت اور امہِ پتہٕ وقتہٕ کِس بادشاہ سۭتۍ تصادم، تٔمۍ سٕنٛز مخالفت برداشت۔ پتہٕ ابراہیم علیہ الصلوۃ والسلام سُنٛد نارس منٛز دٲخل گژھُن، پتہٕ قوم منٛز ہجرت کرٕنۍ، علاقہٕ منٛز ہجرت کرٕنۍ، پتہٕ پنٕنۍ خاندارِنۍ تہٕ پنُن بچہٕ صحراہس منٛز ترٛاوُن، پتہٕ بُجرس منٛز رۄب سُنٛد طرفہٕ اولاد آسُن اور رۄب سٕنٛدِ طرفہٕ حُکم یہِ کرُن ذبح۔ أسۍ چھِ وٕچھان کہِ ابراہیم علیہ السلام ییٚمہِ توحید باپتھ کۭژاہ جدوجہد کٔرمٕژ، کۭژاہ جدوجہد چھِ ابراہیم علیہ السلامن کٔرمٕژ۔ دعا ابراہیم علیہ السلام منٛگان۔ ییٚمہِ مسجد ہٕنٛدِ تعمیٖرُک مقصد گژھِ یِہوٚے آسُن۔ نتہٕ چھُ اقبالُن شعر اسہِ خٲطرٕ کٲفی، مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں۔ مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے۔ من اپنا پرانا پاپی تھا، برسوں سے نمازی بن نہ سکا۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ فلسفہ تو رہ گیا، تلقین غزالی نہ رہی۔ نتہٕ چھُ اقبالُن یہِ شعر سانہِ خٲطرٕ کٲفی۔ نمبر 4 تہٕ ٲخری کتھ، تِمے ٲس مےٚ ژور آیتہٕ تھٲومژٕ أزیُک موضوع۔ چونکہ ذی الحجہٕکۍ ایام ٲسۍ، مےٚ سمجھ کہِ ابراہیم علیہ الصلوۃ والسلامس تہٕ مسجد چھُ اکھ گہرٕ تعلق پانہٕ۔ توے کٔرۍ مےٚ یِمے ژور آیتہٕ منتخب أزکہِ موضوع خٲطرٕ۔ ژوٗرِم تہٕ ٲخری آیت، یہِ چھِ سۄ آیت، ییٚلہِ تہِ کُنہِ جایہِ مسجد چھُ تعمیٖر آسان، أسۍ چھِن یِہے آیت بُنیاد بناوان۔ سۄ آیت کیٛاہ چھِ؟ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ اللہ تعالیٰ سٕنٛدۍ گرٕ چھِ آباد تِمے لوٗکھ کران، یِمن نمبر 1 رۄبس پٮ۪ٹھ ایمان چھُ آسان، نمبر 2 یِمن آخرت کِس دۄہس پٮ۪ٹھ چھُ یقین آسان، آخرتس پٮ۪ٹھ ایمان آسان۔ سورہ توبہٕچ 18ہِم آیت چھِ۔ گوٚو مسجد چھِ آباد تِم کران، یِمن اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ چھُ ایمان آسان، بیٚیہِ چھُ ایمان آسان تِمن آخرت کِس قٲیِم گژھنس، تِمن چھُ آخرتس پٮ۪ٹھ ایمان آسان۔ مسجد آباد کرنُک مطلب کیٛاہ گوٚو؟ یہِ چھا صرف عمارت بناوٕنۍ؟ وُنہِ ؤتھِو تُہۍ أڑۍ دِیَن سیرِ، أڑۍ دِیَن پونٛسہٕ، تتھ تہِ چھُ پننہِ جایہِ اجر۔ کیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ دُنیاہس منٛز اللہ تعالیٰ سُنٛد گرٕ بنوو، محشرس منٛز ییٚلہِ محشر بپا گژھِ، تسٕنٛدِ خٲطرٕ بنایہِ جنتس منٛز محل اللہ تعالیٰ، تسٕنٛدِ خٲطرٕ بنایہِ جنتس منٛز اللہ تعالیٰ گرٕ۔ یہِ دُنیہُک گرٕ چھُ عارضی، یہِ چھُنہٕ پوشوُن کینٛہہ۔ آخرتُک گرٕ چھُ پوشوُن، تتھ چھُ دوام۔ بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقی۔ أسۍ گژھو مشتاق آسٕنۍ تمہِ گرٕکۍ۔ یِم دُنیہٕکۍ گرٕ چھِ عارضی، یِم دُنیہٕکۍ گرٕ چھِ کمزور، یِم دُنیہٕکۍ گرٕ چھِنہٕ پوشوٕنۍ کینٛہہ۔ اسہِ چھُ محلس منٛز، علاقس منٛز کانٛہہ شخص گُزران، أمۍ چھِ پوٗرٕ زندگی مکان بناوان بناوان پانس آسان، أمۍ چھِ آسان پانس کشالہٕ کٔرمٕتۍ، أمۍ چھُ پنُن پان ژوٚٹمُت آسان، أمِس چھُ بُجر آسان جوٲنی منٛزٕے آمُت، یوٗت چھُ أمِس گرُک پریشر آسان۔ أمۍ چھُ گرٕ بناوان بناوان پنُن پان، پنٕنۍ جوٲنی ختم آسان کٔرمٕژ۔ پتہٕ ییٚلہِ أمِس اچانک موت یِوان، 10 منٹ، 15 منٹ تہِ چھِنہٕ أمِس گُزران اتھ بنٲومتِس مکانس اندر، ییٚمہِ مکان کِس تعمیٖرس پٮ۪ٹھ أمۍ رۄپیہِ کرور چھُ آسان، رۄپیہِ 2 کرور، 2.5 کرور چھِنہٕ آسان خرٕچ کٔرمٕتۍ۔ 10-15 منٹ بعد چھِ پتہٕ گرِکی افراد ونان، اہلِ خانہ ونان، یہِ تُلِہُن جلدی، یہِ یِہُن قبرستان۔ أمۍ سٕنٛدِس تجہیٖز و تکفیٖنس منٛز کٔرِو جلدی۔ یہِ مہٕ ٹھٔہرٲیِون ییٚتہِ کینٛہہ۔ أمِس چھُ وۄنۍ خطرٕ، أمِس ہیٚکہِ مُشُک یِتھ اگر یہِ زیادٕ کالس روزِ۔ جسم ترکڑِ أمِس، جسم گژھِ ہارڈ، جسم گژھِ سخت۔ تُہۍ کٔرِو جلدی، یہِ نیٖہُن قبرستان۔ أسۍ گژھو مشتاق آسٕنۍ جنت کہِ گرٕکۍ۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے جنتس منٛز گرٕ۔ بیٚیہِ دِیِن اللہ تعالیٰ اسہِ جنتس منٛز پانہٕ ؤنۍ یِتھے پٲٹھۍ ہمسایہِ گٔری۔ اللہ تعالیٰ تھٲوِن اسہِ جنتس منٛز تہِ نزدیٖک پانہٕ ؤنۍ أکِس۔ آمین یا رب العالمین۔ مسجد چھنہٕ صرف عمارتٕے یوت بناوٕنۍ کینٛہہ۔ تعمیٖرُک مطلب چھُنہٕ صرف عمارت کھڑا کرٕنۍ، سیرٮ۪ن ہٕنٛز، کنٮ۪ن ہٕنٛز، سیمٹ باجر، تتھ تہِ چھُ پننہِ جایہِ اجر، تتھ تہِ چھُ اجر۔ کیازِ مسجد چھُ رسول اللہ صلی اللہ علیہ وسلمو فرموومُت، "احب البلاد الی اللہ مساجدها۔" فرمووُکھ، روئے زمینس اندر، یہِ زمین کۭژاہ وسیع و عریض چھِ، مشرق و مغرب، شمال و جنوب، سائنس گوٚو یوٗتاہ ڈیولپ، ییٖژاہ زیادٕ ٹیکنالوجی، آرٹیفیشل انٹیلیجنسُک چھُ زمان۔ آرٹیفیشل انٹیلیجنسُک زمان آسنہٕ باوجود ہیٚکہِ نہٕ دُنیاہس منٛز کانٛہہ شخص یہِ دعویٰ کٔرِتھ، تٔمۍ کیٛاہ چھُ میجر کوٚرمُت، تٔمۍ کیٛاہ چھِ میٖنمٕژ یہِ سٲرٕے زٔمیٖن، سُہ کیٛاہ چھُ زٔمیٖن کِس کُنہِ أکِس کوٗنس پٮ۪ٹھ ووتمُت۔ کوئی دعویٰ نہیں کر سکتا۔ الیگزینڈر the great نفر آو، اکبر the great آو، یِمن تاریخن گریٹ آسنُک لقب دیُت، ییٚمِس أسۍ ذوالقرنین تہِ چھِ ونان۔ تِم آیہِ، تِم پھیٖرۍ مشرق و مغرب، مگر تیٚلہِ تہِ چھُنہٕ یہِ دعویٰ تِمن متعلق صحیح کینٛہہ کہِ کانٛہہ کیٛاہ ونہِ، تِمو کیٛاہ چھِ سٲرٕے زٔمیٖن وٕچھمٕژ۔ کوئی یہ دعویٰ نہیں کر سکتا۔ زٔمیٖن چھنہٕ وُنیُک تام نہ کٲنٛسہِ میجر پوٗرٕ کٔرمٕژ۔ یہِ کۭژاہ چھُ مشرق و مغربس، مشرق و مغربس تام کۭژاہ میجرمنٹ چھُ زٔمیٖنس؟ کانٛہہ سانچہِ چھُنہٕ دُنیاہس منٛز سُہ یُس زٔمیٖنس میٖنِتھ ہیٚکہِ۔ ییٖژاہ چھِ وسیع و عریض اللہ تعالیٰ سٕنٛز یہِ زٔمیٖن۔ پتہٕ ییٚلہِ أسۍ ییٚمہِ دُنیا نٮ۪بر نیرو، پتہٕ کرو أسۍ یونیورسٕچ کتھ، پتہٕ وٕچھو أسۍ پلینٹس کۭتیاہ چھِ، پتہٕ وٕچھو أسۍ گلیکسیز کۭتیاہ چھِ، أکِس أکِس گلیکسی منٛز کۭتیاہ سٹارز چھِ۔ مطلب، یہِ چھُ اکھ بوٚڑ اکھ دُنیا اکھ اور یہِ چھُ اکھ عظیٖم ٹاپک اکھ۔ یہِ ڈسکس کرُن، یہِ بحث کرُن، یہِ چھُ سانہِ عقلہِ نٮ۪بر۔ نہ چھُ یہِ سون موضوع بحث۔ صرف چھُ اشارٕ تُہنٛدِ خٲطرٕ کٲفی، اللہ تعالیٰ سٕنٛز یہِ زٔمیٖن کۭژاہ وسیع و عریض چھِ۔ اور بیٚیہِ چھِ زٔمیٖن ستھ، آسمان تہِ چھِ ستھ۔ پتہٕ ؤنِو تُہۍ، یہِ زٔمیٖن کۭژاہ آسہِ؟ اگر ستوے زٔمیٖن اللہ تعالیٰ کھولہِ تہٕ پھٔہلایہِ، یہِ زٔمیٖن کۭژاہ بٔڑ چھِ؟ ییٖژاہ بجہِ زٔمیٖن منٛز، ییٖژاہ وسیع و عریض زٔمیٖن منٛز چھُ رۄب سُنٛد پیغمبر فرماوان، "احب البلاد الی اللہ مساجدها۔" رۄبس چھِ ییٖژاہ بجہِ زٔمیٖن منٛز پسند، محبوب جاے، سۄ گٔے مسجد۔ یہِ چھُ مسجد ہُنٛد مقام۔ "وابغض البلاد الی اللہ اسواقها۔" ناپسند جاے چھِ اللہ تعالیٰ ہس بازر۔ اسہِ پزِ مسجد ہُنٛد مقام سمجھُن۔ مسجد چھِ تعمیٖر تِمے لُکھ کران یِم رۄبس پٮ۪ٹھ تھاوان ایمان بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ۔ یہِ چھنہٕ صرف عمارت تعمیٖر کرٕنۍ کینٛہہ، بلکہِ یہِ مسجد چھِ آباد کرٕنۍ نماز پرنس سۭتۍ۔ بعض مفسرین چھِ امے آیے مبارکہ تل، امے آیے مبارکہ تل چھِ بعض مفسرین یہِ کتھ بیان کران کہِ مسجد کُس ہیٚکہِ متولی بٔنِتھ۔ امے آیتہِ تل چھِ بعض علماء دلائل دِوان، دپان یِہے آیت چھِ بنیاد مسجد ہُنٛد متولی کُس ہیٚکہِ بٔنِتھ۔ أتھۍ آیتس منٛز چھُ رۄب فرماوان، مسجد ہُنٛد متولی بنہِ سُے یُس نماز پرِ۔ مسجد ہُنٛد متولی بنہِ سُے یُس قرآن آسہِ زانان، یُس ذکر آسہِ زانان۔ مسجد ہُنٛد متولی ہیٚکہِ سُے بٔنِتھ یُس مسجد خدمت کرن وول آسہِ، یا یِتھۍ شرٲیِط چھِ واریاہ علماء کران، ییٚمِس گۄڈٕ رۄبس پٮ۪ٹھ ایمان آسہِ، یُس أکِس رۄبس مانان آسہِ، ییٚمِس آخرت قٲیِم گژھنس پٮ۪ٹھ یقین آسہِ۔ مسجد تعمیٖر کرٕنۍ چھنہٕ صرف عمارت اکھ تعمیٖر کرٕنۍ۔ مسجد تعمیٖر کرٕنۍ چھِ، امیُک مطلب گوٚو، یہِ مسجد چھِ آباد کرٕنۍ، تعمیٖر کرٕنۍ پننہِ عبادتہٕ سۭتۍ۔ یہِ چھِ ذِکرِ سۭتۍ تعمیٖر کرٕنۍ، یہِ چھِ قرآن سۭتۍ تعمیٖر کرٕنۍ۔ اتہِ چھِ بچہِ قرآن ہیٚچھناوٕنۍ، پانہٕ تہِ چھُ ہیٚچھُن۔ یہِ چھُ قرآنُک سینٹر بناوُن۔ اتہِ چھِ بچہِ درسِ حدیث ہیٚچھناوٕنۍ، بچہِ چھِ درسِ حدیث پرناوٕنۍ، اتہِ چھِ بچہِ دیٖن ہیٚچھناوٕنۍ۔ اتھ مسجد چھِ خدمت کرٕنۍ، یِہوٚے گوٚو مسجد ہُنٛد صحیح تعمیٖر۔ بہٕ اوسُس عرض کران، مسجد تعمیٖر کرٕنۍ، مسجد تعمیٖر کرٕنۍ۔ امہِ حوالہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم سُہ حدیث، یِہوٚے کرٕ بہٕ ٲخری کتھ بیان، یتھ منٛز ستن شخصن ہُنٛد تذکرہ آو۔ تاریخ چھِ رلان ابراہیم علیہ السلامس۔ امِچ بُنیاد چھِ ترٲومٕژ ابراہیم علیہ السلام۔ بُنیاد چھن ترٲومٕژ توحیدس پٮ۪ٹھ۔ اور امہِ پتہٕ تعمیٖر چھِ کران تِم یِمن اللہ تعالیٰ ہس پٮ۪ٹھ تہٕ آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ فرمو رسول کریم صلی اللہ علیہ وسلم تِمن ستن شخصن ہُنٛد تذکرٕ، یِمن متعلق فرموکھ، ییٚلہِ قیامت کہِ دۄہ کٲنٛسہِ ہُنٛد سایہِ آسہِ نہٕ، یِمن کرنایہِ عرشِ الہیُک سایہِ اللہ تعالیٰ۔ یِمن ستن منٛز فرمو رسول کریم صلی اللہ علیہ وسلم اکھ سُہ جوان، اکھ سُہ جوان ییٚمۍ نشو نما لٔبمٕژ آسہِ، ییٚمۍ پرورش لٔبمٕژ آسہِ اللہ تعالیٰ سٕنٛدِ بندگی اندر۔ بندگی تہٕ مسجد چھُ تعلق پانہٕ ؤنۍ۔ یعنی یُس جوان جوٲنی منٛز جُڑیومُت آسہِ مسجد سۭتۍ، أمۍ آسہِ پرورش لٔبمٕژ رۄب سٕنٛدِ بندگی اندر، اللہ تعالیٰ کرِ أمِس قیامت کہِ دۄہ عرشِ الہیُک سایہِ عطا۔ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ، ییٚلہِ نہٕ کٕہٕنۍ سایہِ کرِ۔ آفتاب آسہِ کینٛہہ میٖل دوٗر، یہِ زن رِوایتن اندر چھُ۔ لُکھ آسن پننِس عٲرقس منٛز غرق گٔمٕتۍ، کینٛہہ آسن کۄٹھٮ۪ن تام، کینٛہہ گۄڈن تام، کینٛہہ کۄٹھٮ۪ن تام، کینٛہہ تۄنٮ۪ن تام، کینٛہہ آسن سیٖنن تام غرق گٔمٕتۍ، کینٛہہ برابر گردنٮ۪ن تام، اور کینٛہن آسہِ کلہٕ پٮ۪ٹھۍ عٲرقن ژھٹھ کٔڑمٕژ۔ اللہ تعالیٰ کرنٲوِ أمِس جوانس عرشِ الہیُک سایہِ، نمبر 1۔ نمبر 2، رسول اللہ صلی اللہ علیہ وسلم فرموو، "ورجل قلبه معلق في المساجد"۔ اللہ تعالیٰ کرنایہِ تٔمِس شخصس تہِ تمہِ دۄہ عرشِ الہیُک سایہِ، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ کرن وول آسہِ۔ سُہ گوٚو سُہ شخص ییٚمۍ سُنٛد دِل ہمیشہِ اٹکِتھ آسہِ روٗدمُت مسجد سۭتۍ۔ ییٚمِس ہمیشہِ دِل آسہِ جُڑِتھ روٗدمُت مسجد سۭتۍ۔ یہِ آسہِ گرٕ گژھان، أمِس آسہِ خیال پٮ۪وان، اما مسجد خزانس کوٗتاہ آب برابر۔ یہِ آسہِ واپس یِوان، أمِس آسہِ فِکر روزان۔ یہِ آسہِ گرٕ گژھان، أمِس آسہِ فِکر روزان، مسجد منٛز روٗز بٔتۍ کانٛہہ یَلہٕ، پاور ما روٗد یَلہٕ، مایِک ما روٗز یَلہٕ، أمِس آسہِ فِکر آسان۔ جمعہ دۄہ آسہِ آسان مولوی صٲبس یُن، أمِس آسہِ فِکر آسان، سُہ کوٚت یی، تٔمۍ سٕنٛدِ کھٮ۪نُک چٮ۪نُک انتظام، تٔمۍ سٕنٛدِ چایہِ ہُنٛد انتظام، تٔمۍ سٕنٛدِ خوردونوشُک انتظام، أمِس آسہِ فِکر روزان۔ أمِس آسہِ مسجد ہٕنٛدٮ۪ن اخراجاتن ہٕنٛز فِکر روزان۔ أمِس آسہِ مسجد ہٕنٛدِ صفٲیی حوالہٕ فِکر روزان۔ یہِ چھَنہٕ صرف مسجد بناونٕے یوت کینٛہہ۔ أمِس آسہِ صفٲیی ہٕنٛز فِکر روزان۔ اما مسجد چھا صفٲیی کٔرِتھ؟ یہِ آسہِ گرٕ واتان، أمِس آسہِ فِکر پٮ۪وان، اما مسجد چھا پردٕ ترٲوِتھ، میٹنگ چھا صاف کٔرِتھ، باتھ روٗم چھا صاف کٔرِتھ؟ گرٕ وٲتِتھٕے آسہِ مسجد سۭتۍ اٹکِتھ روزان۔ یہِ آسہِ گرِکۍ خیال تھاوان کم، مسجد ہٕنٛدۍ خیال آسن أمِس زیادٕ آسان۔ ییٚتہِ تہِ چھِ واریاہ تِم اشخاص، اللہ تعالیٰ کٔرنکھ سۄ خدمت قبوٗل، تِم چھِ گرٕ کھۄتہٕ زیادٕ فِکر مسجد ہٕنٛزٕے تھاوان۔ تِمن چھِ گرِکۍ فِکر کم آسان، مسجد ہٕنٛزٕے فِکر چھِ تِمن زیادٕ غٲلب، تِمن چھِ مسجد ہٕنٛزٕے فِکر زیادٕ غٲلب آسان۔ تِم واتن گرٕ، تِمن چھِ مسجد ہٕنٛز فِکر پٮ۪وان۔ بلکہِ بعض اوقاتن چھِ پتہٕ تِمن گرِکۍ ونان تہِ، ہے، ژےٚ ہوت چھیا مسجد بارِ، ژےٚ ہوت کھٔژیا یہِ بارِ، ژےٚ ہوت چھیا امِچ خدمت بارِ کھٔژمٕژ؟ حالانکہ مسجد ہٕنٛز خدمت چھِ اکھ عظیٖم عبادت۔ وۄنۍ چھِ أسۍ امہِ خٲطرٕ تہِ نفر ہایر کران، وۄنۍ چھنہٕ أسۍ فرصت زیادٕ کینٛہہ، أسۍ چھِ امہِ خٲطرٕ تہِ نفر ہایر کران، أمِس رۄپیہِ 100، رۄپیس 500 دِوان، ہے مسجد کر صاف۔ حالانکہ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ زمانہ مبارکس منٛز اوس أکِس خاتوٗنہِ متعلق اسہِ میلان، روایت میلان تِمن متعلق، تِم ٲسۍ مسجد نبویس خدمت کران، صفٲیی کران، جھاڑو لگاوان۔ اکہِ دۄہ گُزرے یہِ، روتلہِ ہُنٛد اوس وقت، صحابو نی یہِ خاتوٗن تہٕ کٔرٕکھ روتلہِ دفن۔ امیُک مطلب گوٚو، اگر ژیٖرۍ تہِ گُنجٲیش آسہِ دفن کرنٕچ، لوٗکن گژھِ نہٕ اِزا کینٛہہ، لوٗکن گژھِ نہٕ تکلیف کینٛہہ، أسۍ ہٮ۪کون ژیٖرۍ تہِ میت دفن کٔرِتھ۔ صحابو کٔر یہِ خاتوٗن دفن، نبی کریم صلی اللہ علیہ وسلم دِژٕکھ نہٕ اطلاع کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ بیٚیہِ دۄہ بوٗز کہِ سۄ خاتوٗن گُزرے، صحابن فرمووُکھ، مےٚ کیٛازِ ووٚنوٕ نہٕ تۄہہِ تٔمِس خاتوٗنہِ متعلق، یۄس خاتوٗن مسجد نبویس خدمت کران ٲس، ڈُوان ٲس، صفٲیی تھاوان ٲس؟ مےٚ کیٛازِ ووٚنوٕ نہٕ تۄہہِ تٔمِس خاتوٗنہِ متعلق؟ نبی کریم صلی اللہ علیہ وسلم گٔے تِہنٛدِ قبرِ پٮ۪ٹھ اور تَمہِ پتہٕ پوٚرُکھ تٔمِس جنازٕ۔ گوٚو مسجد ہُنٛد خٲدِم، یہِ تہِ چھُنہٕ کانٛہہ عام نفر کینٛہہ۔ مسجد خدمت کرٕنۍ، یہِ تہِ چھَنہٕ کانٛہہ عام خدمت کینٛہہ۔ پننہِ جایہِ گژھِ فخر أسۍ کرٕنۍ محسوٗس کہِ أسۍ تھٲیا اللہ تعالیٰ ہن مسجد ہٕنٛدٮ۪ن خدامن اندر۔ سون شمار کوٚرا اللہ تعالیٰ ہن تِمن اندر یِم مسجد چھِ خدمت کران۔ کُنہِ تہِ اعتبار اگر أسۍ مسجد خدمت کرو۔ رسول کریم صلی اللہ علیہ وسلم فرمو ٲخری کتھ، ورجل قلبه معلق في المساجد۔ اللہ تعالیٰ کرنایہِ عرش الہیُک سایہِ تٔمِس شخصس تہِ عطا، ییٚمِس مسجد سۭتۍ دِل ہمیشہِ لٔگِتھ آسہِ، مسجد ہٕنٛز فکر آسٮ۪س۔ یہِ چھِ فکرٕے سانٮ۪ن یِمن محترمن ہٕنٛز، سانٮ۪ن یِمن بُزرگن ہٕنٛز، سانٮ۪ن یِمن زِٹھٮ۪ن ہٕنٛز۔ یتھ علاقس منٛز ٲس پزے ضروٗرت، اکھ نیٖڈ اکھ ٲس یتھ علاقس منٛز کہِ ییٚتہِ گوٚژھ توحیٖدُک اکھ مرکز قٲیِم گژھُن۔ از گوٚو یِہنٛدِ محنتِ شاقہ سۭتۍ، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ یہِ خواب شرمندۂ تعبیر۔ اللہ تعالیٰ ہس کرو دعا، یِمو یہِ مسجد تعمیٖر کرنس منٛز تعاوُن دیُت، اللہ تعالیٰ کٔرِن تِمن دیٖن و دُنیا آباد۔ رب العالمین تھٲینو تُہۍ سارنٕے پننِس حفظ و امانس اندر۔ اللہ تعالیٰ کٔرِنو پنٕنۍ رٲچھ تہٕ رفاقت۔ فضیلت الاستاذ الشیخ مولانا مشتاق احمد ویری حفظہ اللہ چھِ بنفس نفیس مجلس اندر موجود۔ پٔتِم کینٛہہ دۄہ ہٮ۪تھ چھِ یِمن صحت ناسازگار، تمہِ باوجود تہِ آیہِ یِم اللہ تعالیٰ سٕنٛدِ رضا باپتھ۔ رب العالمین کٔرِن یِہُنٛد یہِ یُن قبوٗل۔ أسۍ چھِ اللہ تعالیٰ ہس دعا کران، راتھ تہِ کوٚر دعا، از تہِ کرو أسۍ یِکوَٹہٕ سٔمِتھ اللہ تعالیٰ ہس دعا کہِ اللہ تعالیٰ کٔرِن یِمن شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا، دائمہ کٔرنکھ اللہ تعالیٰ عطا۔ رب العالمین کٔرِن یِہنٛدۍ مشکل آسان، یِہنٛدۍ تکالیف کٔرِن دوٗر، یِہُنٛد سایہِ پوشنٲیِن اللہ تعالیٰ اَسہِ تا دٲرِ حیات، یتھ جماعتس پوشنٲیِن یِہُنٛد سایہِ تا دٲرِ حیات۔ یِہنٛز چھِ اکھ خدمت اکھ یتھ جماعتس تئی، یتھ منہجس تئی، توحیدس تئی۔ اللہ تعالیٰ کٔرنکھ سۄ سٲرٕے خدمت قبوٗل تہٕ میزان حسناتس منٛز کٔرنکھ اللہ تعالیٰ سُہ جمع۔ صدر محترم فضیلت الاستاذ الشیخ مولانا جنید احمد المدنی حفظہ اللہ، تِم تہِ چھِ بنفس نفیس مجلس اندر موجود۔ اللہ تعالیٰ پوشنٲیِن شیخ محترم سُنٛد سایہِ یتھ سٲرسٕے جماعتس، یِہنٛز چھِ اکھ علمی خدمت یتھ سٲرسٕے علاقس۔ باقٕے یِم ذمہ دار چھِ ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد مولانا الطاف احمد لون صاحب حفظہ اللہ، تِم تہِ چھِ موجود۔ طارق صٲب حفظہ اللہ، تِم تہِ چھِ موجود۔ باقٕے علماہن سان اللہ تعالیٰ کٔرِن، اسحاق صٲب چھِ موجود، اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز خدمت قبوٗل۔ یِم مرکزی علماء ٲسۍ، تِمن تہِ کٔرِن اللہ تعالیٰ رٲچھ رفاقت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات. والسلام عليكم ورحمة الله وبركاته.